رشیٖدہ! رشیٖدہ! او رشیٖدہ، ہتا یوٗرۍ کر اکھ مِنٹ۔ گۄڈٕ کیٛاہ وَنو؟ چٲنۍ کَتھٕے چھِنہٕ فِکرِ تَران کینٛہہ۔ ییٚلہِ ژےٚ بوٗٹھ بیٛاکھ خۄش، پٲلِشا وٲلِشا کَران، مےٚ چھُ گژھُن آفِس تام، ژیر گوٚو۔ میانہِ بایا، ژٕ چھُکھ روٗدمُت پوشنس پٮ۪ٹھ۔ مےٚ چھےٚ پنٕنۍ بیٚنہِ۔ ژٕ لگا پوشنس۔ میانہِ خۄدایا، میانہِ خۄدایا، یوٗتاہ ظلم أکِس نوجوانس پٮ۪ٹھ۔ مےٚ چھُنہٕ بٲے بارن سۭتۍ کیٛاہ چھُ اکھ أکۍ سٕنٛدٮ۪ن نیٚچوٮ۪ن کَتھَن منٛز مَس گٔمٕتۍ۔ ژٕ چھےٚ وٕنہِ بوٗٹَس پٲلِش کَران؟ ژٕ چھےٚ وٕنہِ بوٗٹَس پٲلِش کَران؟ تُہۍ کیٛاہ کَران؟ توبہ، توبہ۔ بہٕ چھَس دَپان، أسۍ کَمَن بَلایَن سۭتۍ گٔے گٔڑ۔ میٛانہِ خۄدایہِ، تَمہِ ساتہٕ اوس نہٕ اَسہِ کار کانٛہہ، ییٚلہِ تُہۍ چٲرۍ تہٕ پھیٲرۍ یورٕ یِوان۔ ژٕ ہیٚلا، ژٕ کیٛاہ مےٚ تہِ دوٚپمَے، اَز گٔے ییٚمہِ گَرٕ منٛز بَجہِ بَلاے دَفعہ۔ ہاں، بٲے سٕنٛدۍ شُرۍ، تِمن گٔژھا سۄ شوٗب آسٕنۍ کِنہٕ کِہیٖنۍ نہٕ؟ توبہ، توبہ، تِمو کَرے أسۍ تہِ پانسٕے ہی۔ اہن سا، بہٕ تہِ اوسُس آمُت تالہِ کِنۍ۔ بہٕ اوسُس دَپان، تِم کر گژھن ییٚمہِ گرٕ منٛزٕ دفع۔ سُہیل صٲبَس لٔجِس بَلاے، سُہ آوٕے نہٕ وُنہِ۔ پکان آسہِ، بامبران کیٛازِ چھکھ؟ ژٕ کر تہٕ کٲم، مےٚ دِ تہٕ أنٛدرٕ چایہِ کپا۔ ٹھیٖک چھُ۔ اچھا وَتھ۔ چھُنہٕ وۄنۍ کِہیٖنۍ پَرواے۔ گوٚو ٹھیٖک۔ وَتھ رشیٖدہ، أسۍ نیرو۔ ژٕ ووٚنُتھ مےٚ کٔلۍ، یہِ ہا تٔمِس لٔڑکی سۭتۍ۔ تِمو دیُتُے ژےٚ خوٗن۔ ڈاکٹر صٲب، توٚت گوٚو زِ۔ تِم درٛاے۔ سہیل صٲبا، سہیل بلاے، یہِ کُس حال چھُے گوٚمُت؟ یہِ کِتھٕ کٔنۍ گوٚو؟ سہیل صٲبا، ژٕ چھُکھا ٹھیٖک؟ ڈیڈی، ایٚکسیڈنٹ گوٚو نہٕ پتہٕ کینٛہہ۔ ڈاکٹر صٲب ٲسۍ وَنان زِ ژےٚ اوٚنُتھ کٔمۍ تام کٔلۍ تہٕ بیٚیہِ تٔمۍ سٕنٛز سِسٹَر یور۔ سُہ ہسا کوٚرمُت، سُہ ہسا کوٚرمُت رشیٖدن۔ آ ڈیڈی، بہٕ چھُس عمر رشیٖد، تٔمۍ چھُ جمیٖلن۔ رشیٖدن چھُ مےٚ ایٚکسیڈنٹ پتہٕ خوٗن دیُتمُت۔ مےٚ چھُنہٕ یِوان سمجھ أسۍ کِتھ پٲٹھۍ والو تِہُنٛد احسان نکھٕ۔ گوٚبرا، یہِ نہ چھُنہٕ تُہُنٛد خطا، یہِ حظ چھُ سورُے میون خطا۔ مےٚ کوٚر بٲے سٕنٛدِس شُرٮ۪ن سۭتۍ ظُلُم تہٕ تَمہِ کُے سزا پیوٚو تُلُن۔ دوٚپمَے، وَتھ أسۍ نیرو جلدی، ژھانٛڈون رشیٖد تہٕ جمیٖل، تِمن ہٮ۪مو معٲفی۔ بلکہِ تِمن معٲفی ہٮ۪نہٕ سۭتۍ بخشہِ اَسہِ خۄداے۔ دوٚپمَے، وَتھ جلدی، وَتھ سہیل صٲبا، وَتھ سہیل۔ وَتھ سہیل۔ وَتھ سا گوٚبرو وارٕ وارٕ۔ ہے رشیٖدہ، ہے ترٛا لوٚت کٔرِو۔ جمیٖلہ، رشیٖدہ۔ ہے رشیٖدہ۔ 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 میانہِ بایا، بہٕ کیٛاہ کَرٕ وۄنۍ میانہِ بایا؟ جوانی تو۔ تک زد وایو۔ دُکھ زد بِنی لٔجیو۔ مےٚ بایو ژٕے چھُکھ ہمدم، ژےٚ روٚس کُس ماز رنٛگیُم نم۔ لگے نانوت وۄنۍ پانس، یِنو زانٛہہ دوٗر ژلہٕ۔ ژےٚ میٛانی وٲنٛس لٔجیو۔ دک زد بایو۔ دُکھ زد۔